السلام علیکم دوستو، میں آپ کو ویلکم کرتا ہوں اپنے چینل میں۔ دوستو، مجھے امید ہے کہ آپ بہت ہی اچھے سے ہوں گے۔ دوستو، اس ویڈیو میں ہم بات کرنے والے ہیں ریشی سکینہ کے بارے میں۔ دوستو، اس کی ایک کال ریکارڈنگ وائرل ہوئی ہے۔ دوستو، اس کے ساتھ ایک لڑکے نے کیا کیا؟ دوستو، سب سے پہلے آپ یہ ویڈیو کلپ دیکھو۔ السلام علیکم، آز کرو أسۍ کتھ یہِ کہِ ییٚمِس سکیٖنہ پِستہِ متعلق۔ گۄڈٕنِکہِ لٹہِ ییٚلہِ مےٚ یِہنٛدِس بٕتھِس کُن پیٚیہِ نا نظر، مےٚ دوٚپ، یہِ چھُ کُس تام مٔہنِوا، 0 ڈگری شیوا کٔرِتھ، پٮ۪ٹھٕ چھُ لگومُت گُلٲبی لپسٹک، زن چھِ سۄ وۄزٕج بم گٲڑۍ، زن اوس أمِس گوٚمُت نار ژھیوٚرنس ژیر۔ ہُتہِ چھِ مےٚ اَتھ بٕتھِس بنٲومٕژ سیوٚدُے سۄ ریڈ سگنل۔ اوہ، اوہ، پرٛاژن چھے یہِ لپسٹک کم سجان، تھوڑا چھے کمٕے پہم گٔمٕژ، زیادٕ نہٕ کینٛہہ۔ بیٚیہِ وار زٕ ژور ٲسی ژےٚ کھالٕنۍ، اَتے ترِہی ہۄنٛگنہِ وۄنٛگنہِ وۄزُل پرٛنٛٹ، پتہٕ آسہِ ہا دوٗری گژھان پہچان، اورٕ آسہِ سۄ بٕڈٕ ہونۍ پِسٕتھ۔ دوستو، آپ نے یہ ویڈیو کلپ دیکھی ہوگی۔ دوستو، اب آپ کال ریکارڈنگ سنو، اس کے بعد آگے بات کرتے ہیں۔ وعلیکم السلام۔ أمِس چھَنا گَرَس منٛز موج بیٚنہِ حظ۔ پَتہٕ سۄ کیٛاہ تہٕ کیٛاہ چھِ؟ بِلکُل، بِلکُل۔ اَہَن حظ، مےٚ تہِ حظ کوٚر چیک، یہِ چھُ بَڑٕ غلط الفاظو منٛز تٔمِس سۄ کَران بے عزتی حظ وغیرہ ہُہ یہِ، مےٚ تہِ وُچھ۔ بوٗزوٕ حظ؟ اَہَن حظ، اَہَن حظ۔ آ، تَوَے حظ چھُس بہٕ اَکثر فیس بُکَس پٮ۪ٹھ وُچھان۔ اَہَن حظ۔ تُہُنٛد واریاہ اَصٕل حظ۔ اچھا، اچھا، دَپیو تۄہہِ تہِ لوٚگوُ بُرٕ، مےٚ دوٚپ مے یوت ما لوٚگ بُرٕ یہِ۔ نہ حظ، نہ، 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 یہِ چھُ بُرَس خٲطرٕ یہِ حظ۔ تی سارنٕے چھِ۔ بہٕ تہِ اوسُس تی وَنان، أسۍ چھِ ماجہِ بیٚنہِ وۄنۍ اگر یہِ سِنٛگِنٛگ چھِ کَران، کینٛہہ چھِ کَران، توتہِ ما پَزِ أمِس اَمہِ آیہِ بے عزتی کَرٕنۍ؟ نہ حظ، وٕچھ حظ، أمِس آسہِ نا گَرَس منٛز پَنٕنۍ بیٚنہِ، یہِ چھِ کوٗر، اگر دَپان اگر اِنسان کوٗر چھِ کُنہِ جایہِ غلط کَران، أمِس گوٚژھ پَردٕ کَرُن۔ بِلکُل، بِلکُل۔ ییٚلہِ تہِ مولوی صٲب واز پَران، تِم چھِنا کورٮ۪ن مُتعلِقٕے وَنان حظ۔ تی چھُس بہٕ وَنان، چلو، مون حظ، اَسہِ مون وۄنۍ کہِ اِسلامَس منٛز چھُ گٮ۪وُن حرام، مگر اَسہِ ما پَزِ پَتہٕ کرٛٹِسایز یا بیٚیِس، مطلب، یوٗت نیچ ہاوُن سُہ یا اَمہِ آیہِ کَرٕنۍ أمِس بے عزتی؟ بوٗزِو حظ، أسۍ گٔے شریٖفَن کہِ نوکر، اگر مےٚ یہِ بٕتھِ پیٚیہِ نا، یہِ چھُ پُلوٲمِس منٛز کُنہِ جایہِ۔ چلو، اللہ تعالیٰ۔ دوستو، آپ کی کیا رائے ہے اس کے ریلیٹڈ، آپ مجھے کمنٹ سیکشن میں ضرور لکھیں۔ چلو، ملتے ہیں کسی نئے ویڈیو میں، تب تک کے لیے اللہ حافظ۔